جناب علی اکبر علیہ السلام، اکھ مرتبہ صلوات۔ اللهم صل على محمد۔ یا اللہ۔ ونہِ مولا سٕنٛدۍ ناو شیرا شیری۔ خدایا، بیان ثنا چون۔ ونہِ مولا سٕنٛدۍ ناو شیرا شیری۔ لبن امیُک دہان، لبن شکر۔ لبن امیُک دہان۔ ونہِ مولا سٕنٛدۍ ناو لبن شکر۔ اتہِ زٮ۪وان بستگی تہٕ پانہٕ روٗزِو نا مولا سٕنٛدۍ ناو کارنے۔ اتہِ زٮ۪وان بستگی۔ ؤنِو کارنے۔ تِہُنٛد پَرُن قبوٗل۔ آمین۔ یہِ چھُ ذِکرٕے سُے یَتھ زَن میچھرٕے چھُ۔ انشاءاللہ خدا کَرِ سانٮ۪ن دِلَن تہِ میچھر عطا۔ آمین۔ اَمے نوٗرٕ سۭتۍ کَرِ بطفیل جناب رسول خدا سٲنۍ دِل تہِ منور۔ آمین۔ اَتہِ زبان بست گے۔ ؤنِو کالے۔ شیر کھالے گویا تہِ پھٔلے۔ یعنی ذکر چھُ ذکر خدا، تَمہِ پتہٕ چھُ ذکر رسول خدا۔ یِمن دۄن ذکرن گژھِ آسُن سۭتۍ ذکر امیر المومنین، ذکر شیر خدا۔ صلی اللہ۔ یا با بیان ثنا چون شیرین شیرین۔ یعنی یُس تہِ چھُ چون ذکر چھُ پروردگار، اتہِ چھُ صرف میچھرٕے میچھر۔ تِکیازِ پروردگار سٕنٛدِس حضوٗرس منٛز چھُنہٕ زانٛہہ شر۔ أمِس اِنسانس ییٚلہِ پٲدٕ چھُ کران، اتہِ چھُ خیرٕے خیر۔ وۄنۍ اگر اتھ شر چھُ بدل گژھان، یہِ چھُ بۄنہٕ اِنسان عملٕے تِژھٕے کران۔ یہِ خیر چھُ گژھان تبدیل شرس منٛز۔ یہِ چھُ بۄنہٕ کران پانہٕ تِژھٕے عملٕے۔ پروردگار چھُ پٮ۪ٹھٕ جزا دِوان۔ تِکیازِ یُتھ ماحول زٔمیٖنہِ پٮ۪ٹھ بنہِ، تیُتھ ماحول بنایہِ پروردگار عرشس پٮ۪ٹھ، آسمانس پٮ۪ٹھ۔ یُتھ بۄنہٕ یہِ اِنسان زٔمیٖن بنایہِ، تیُتھُے ماحول بنایہِ پٮ۪ٹھ پروردگار۔ پروردگار، یہِ چون ذکر چھُ صرف شیرین، اتہِ چھُ میچھرٕے میچھر پروردگار۔ یِم زن درٛاے اتھ وتہِ، دوٚپُکھ، أسۍ کرو بند، یعنی أسۍ تہِ ونو ذکر پروردگار۔ یِتھ کٔنۍ کانٛہہ حدیث چھِ رٹان، پتہٕ چھِ کران کتابہِ منٛز بند۔ أسۍ تہِ پکو اتھ حمدٕچہِ وتہِ، أسۍ تہِ کرو پروردگار سُنٛد حمد بیان۔ مگر دپان، ییٚلہِ درٛاے اتھ وتہِ، یہِ پروردگار سٕنٛز عظمت، یہِ پروردگار سُنٛد طور وٕچھُکھ تیوٗتاہ بُزرگ، پروردگار سٕنٛز عظمت وٕچھُکھ تیٖژاہ تھٔز، گویا طفل شیر خوارن۔ یُس یہِ لۄکُٹ بچہِ، أمِس چھَنہٕ پتہٕ، یُس یہِ بدُنیا چھُ یِوان، پتہٕ چھَنہٕ أمِس کتھے تگان کرٕنۍ۔ دپان اوٚتام ٲسۍ یِم کتھٕ کران، دپان ٲسۍ أسۍ ونو ذکرِ پروردگار، مگر ییٚلہِ اتھ حمدٕچہِ وتہِ درٛاے، ییٚلہِ یہِ حمدُک طور وٕچھُکھ یوٗتاہ وسیع، یہِ حمدُک طور وٕچھُکھ یوٗتاہ بُزرگ، یِم نہٕ یِتھ پٲٹھۍ لۄکٹِس بچس کتھے چھنہٕ تگان، یِتھے پٲٹھۍ تجکھ نہٕ پتہٕ کتھے کرٕنۍ۔ اللهم صل على محمد۔ ؤنِو مولا سٕنٛدۍ ناو شیر خوارنے گویا تہِ پھٔلے۔ مگر اتھ وتہِ ییٚلہِ درٛاے حٲمدن منٛز موکلاو شما۔ یا اللہ، واسطہٕ چھی أمۍ سٕے جناب رسول خدا صلی اللہ علیہ وسلم۔ سون ناو تہِ کر حٲمدن منٛز شما۔ آمین۔ سایو ؤنِو بیانن از بول بیان۔ اکے آوازِ ؤنِو نا شیرا اَمہِ واللہ، یِم تہِ أسۍ تہِ ٲسۍ لۄکٹہِ، حالانکہ ییٚلہِ أسۍ پژھ خانہِ ٲسۍ کران، پتہٕ ییٚلہِ اَسہِ کانٛہہ ذٲکِر یی گامس منٛز، اَسہِ ٲس اکھ الگ خوشی آسان۔ کیازِ؟ أسۍ گژھو آز اتھ مجلسِ حضرت زہراہس منٛز، أمِس أسۍ تہِ بوزو مرثی یا پرو یا ذکرِ خدا چھُ، یہِ چھُ سورُے از طرفِ فاطمۃ الزہرا۔ یعنی توفیق گژھِ میلُن پروردگار سٕنٛدِ طرفہٕ۔ پتہٕ چھِ أمِس الگ خوشی آسان، ییٚلہِ یہِ مجلس منٛز چھُ گژھان۔ اکھ چھَس آسان، بہٕ کرٕ ذکرِ مظلوٗمِ، بیٚیہِ کرٕ پروردگار سٕنٛز خوشنودی۔ اللهم صل على محمد۔ یعنی مقصد چھُ یُتُے وَنُن، یِم تہِ درٛاے اَتھ وَتہِ، یِمو تہِ دوٚپ، أسۍ کرون پروردگار سٕنٛز قرب کرو حٲصِل، پروردگار سٕنٛز رضٲیی کرو حٲصِل۔ تِمن اوس پتہٕ اَکٲے فِکر آسان زندگی منٛز۔ تِہُنٛد وۄتھُن تہِ اوس آسان ذِکرِ پروردگار، تِہُنٛد بِہُن تہِ اوس آسان ذِکرِ پروردگار۔ اللهم صل على محمد۔ یُتُے نہٕ بلکہِ اَکٲے فِکر ٲسٕکھ آسان چیٚٹۍ، یعنی تِم ٲسۍ یِتھ کٔنۍ یہِ بچہِ، تِکیازِ أمِس چھُ دۄد وَنُن، أمِس چھُ شیٖر وَنُن صاحبِ کِتاب۔ یِتھ کٔنۍ أمِس بچس چھِ بدُنیا یِتھ پتہٕ آسان فِکر اَکے چیٖزٕچ، بہٕ چمہٕ پیٖنتہِ پتہٕ پیٖنتہِ دۄد، شیٖر چمہٕ ماجہِ۔ یعنی یہِ چھُ پیٖنتہِ پتہٕ پیٖنتہِ سنان۔ یِتھے کٔنۍ چھِ یِم عٲبِد، عٲرِف چھِ آسان، یِم زن اتھ وتہِ پکان، تِمن چھِ اَکٲے فِکر آسان، أسۍ کِتھ کٔنۍ کرون خوشنوٗد پروردگار۔ یعنی یِم چھِ پیٖنتہِ پتہٕ پیٖنتہِ عمل کران، نماز پران، بِہِتھ تہِ آسان، توتہِ آسان ذِکرِ پروردگار۔ تِہُنٛد دِل آسہِ یی پران، ییٚتہِ تہِ آسان، تِہُنٛد دِل آسہِ أتھۍ سۭتۍ۔ أسۍ کرو پروردگار سُنٛد قرب تہٕ رضٲیی حٲصِل۔ صلوات۔ اللهم صل على محمد۔ سایو ؤنِو بیانن از بول بیان۔ شیرا اَمہِ جگر خوٗن کینٛہہ نہٕ لبن گوکھ تہٕ وۄنۍ زَن کینٛہہ نہٕ۔ یعنی اَڑٕ وَتے پیٚیہِ پَتھر۔ دوٚپُکھ، سانہِ اَتھٕ یی نہٕ ذِکرِ پروردگار۔ بلکہِ وار بوٗز۔ جناب رسول خدا پکان اَتھ وَتہِ۔ تَمہِ پتہٕ آس یا ندا یا رسول اللہ۔ وۄنۍ ہیٚیِو آرام، میانہِ پیغمبر۔ مگر تَمہِ پتہٕ کوٚرُن عرض، پروردگار، مےٚ کٔر نہٕ چٲنۍ عبادت تِتھ کٔنۍ، یتھ عبادتس لایق ژٕ اوسُکھ۔ صلوات۔ اللهم صل على محمد۔ یہِ گوٚو رسول خدا، سٲنۍ چھَنہٕ باتھٕے أتھۍ واتو۔ مگر پروردگارس چھِ دِلن پٮ۪ٹھ نظر۔ جناب رسول خدایس چھِ دِلن پٮ۪ٹھ نظر۔ خدایس اوٚنُن شفیع یِہوٚے امیر المومنین۔ اَسہِ کرے حقیقی مرثی پرنُک توفیق عطا۔ آمین۔ یِم تہِ عٲرف درٛاے، یِمن تہِ حامدن منٛز گوٚو ناو شُمار، یا اللہ واسطہٕ چھِ حضرت زہرا، سون ناو تہِ کر حامدن منٛز شُمار۔ آمین۔ صلوات اکھ پٔرِو۔ اللهم صل على محمد۔ بوٗزِتو دۄدرے تہٕ شوٗرُکھ نہٕ جان لفظا۔ ؤنِو، دۄدرے تہٕ شوٗرُکھ نہٕ جان لفظا، دۄدرے تہٕ چٲنِس حمدس قٲبِل، چٲنِس حمدس، چٲنِس۔ دۄدرے شوٗرُکھ نہٕ جان لفظا، چٲنِس حمدس قٲبِل دۄدرے تہٕ أسۍ واتو نہٕ اور۔ مگر دَپوس پروردگار، نہ پوٚر ذِکرِ، نہ پوٚر مرثی، مگر قسم چھے حضرت زہرا، یِمو مرثی پرِ، یِمن قبوٗل کوٚر، تِہنٛدے پاس سون پرُن تہِ کر قبوٗل۔ دۄدرے تہٕ شوٗرُکھ نہٕ جان لفظا، دۄدرے تہٕ رسول خدا۔ اتہِ للہ در کویل۔ ؤنِو، اتہِ للہ۔ لا اوسی دوم قابلو۔ دوٚپ یِم زَن کٲمِل ٲسۍ، تِمو دوٚپ، سانہِ اَتھِ یی نہٕ ذِکرِ پروردگار۔ سانہِ اَتھِ یی نہٕ۔ کیٛازِ یہِ چھِ عظمت بٔڑ، أسۍ ہٮ۪کو نہٕ حمدِ پروردگار وجہ۔ اَتہِ لِلہ در کویل، ؤنِو یہِ ژٕ۔ اَتہِ لِلہ۔ لا اوشی دوٚپ کٲمِلو، دوٚپ ؤنۍ زِ ہُک پہن۔ لا۔ الہی پروردگار، در نظر چھُم ہسپتالس منٛز بیمار۔ واسطہٕ چھُ حضرت زہرا۔ أمِس سان سارنٕے بیمارن کر شفاعت۔ اللہ یِمن نکھ نکھ پہن بُزرگو۔ تُہۍ تہِ اورٕ برونٛہہ پہن، برونٛہہ پہن مولا۔ پروردگار، دب دیٖزِ سبب سازا۔ چھُکھ کیٛاہ سبب سازا؟ اللهم صل على محمد۔ پروردگار، سبب سازا چھُکھ کیٛاہ سبب سازا؟ اللهم صل على محمد۔ پروردگار، ژٕ کیُتھ رحیٖم چھُکھ، ژٕ کیُتھ سبب ساز چھُکھ۔ تھوٚد نی زِ تھنہٕ پٮ۪نَے، یوٗت تۄہہِ طاقت آسہِ، تھنہٕ پٮ۪نَے۔ چھُ آسان تھنہٕ پٮ۪نَے۔ صلوات، صلوات۔ اللهم صل على محمد۔ یلہٕ ترٛٲوۍ شیٖر خار وُنہِ۔ اللهم صل على محمد۔ پروردگار، ژٕ کیُتھ سبب ساز چھُکھ۔ ییٚلہِ یہِ بچہٕ بدُنیا چھُ یِوان، یعنی وُنہِ چھُ آسان تھنہٕ پٮ۪نَے، ژٕ چھُکھ أمۍ سٕنٛدِ زِندٕ روزنُک اسباب پٲدٕ کران۔ اللهم صل على محمد۔ یعنی یہِ چھُ پروردگارن چھُ وٲجِب پانس پٮ۪ٹھ تھوٚومُت، وٲجِب۔ یُس انسان بدُنیا یِیہِ، أمِس مارِ نہٕ فاقے، أمِس خٲطرٕ کرِ رُزقُک انتظام۔ حالانکہ تتھ کنہِ منٛز یُس کیوٚم چھُ، أمِس تہِ چھُ پروردگار اوزکہٕ توٚتُے سوزان۔ اللهم صل على محمد۔ آسمانے وسہِ نہٕ کینٛہہ۔ آسمانے وسہِ کانٛہہ پیارِ، مےٚ وسہِ آسمانے۔ تتھ چھَس بۄنہٕ حرکت کرٕنۍ۔ پتہٕ چھُ اسباب پانے پروردگار۔ مگر بۄنہٕ چھَس حرکت، کانٛہہ دَپہِ بہٕ بیٚہمہٕ کُٹھِس منٛز۔ پروردگارن چھُ وٲجِب کوٚرمُت نا۔ حضرت آدم علیہ السلامس گۄڈٕ آسمان، ژٕ کر محنت، پتہٕ کر بہٕ تتھ پانے برکت۔ یعنی ژٕ کر بۄنہٕ حرکت، اسباب کر بہٕ پانے پٲدٕ۔ ژٕ مارتھ نہٕ فاقے کینٛہہ۔ پروردگار۔ یہِ دُنیاہس منٛز چھُ بچہٕ یِنَے آسان، گۄڈٕ چھُ پروردگار أمۍ سٕنٛدِ زِندٕ روزنُک اسباب پٲدٕ کران۔ صلوات۔ اللهم صل على دوٚپُن، یا ساجدے، ژٕ چھُکھ أمِس گۄڈٕ کران شیٖرُک انتظام، أمِس چھُکھ دۄدُک انتظام کران پروردگار۔ ژٕ کیُتھ رحیٖم چھُکھ۔ یہِ دُنیاہَس منٛز چھُ یہِ نہ یہِ اِنسان۔ کیٛازِ؟ أمِس چھُ دُنیاہَس منٛز کینٛہہ دۄہ اِمتِحانٕے۔ اَمہِ پَتہٕ چھِ زِندگی پَتہٕ۔ یِم چھِ کٔژ تام ؤری دُنیہٕکۍ، یَتھ سۭتۍ یہِ اِنسان مَس چھُ گژھان۔ ییٚلہِ یہِ دُنیا چھُ یِوان، یہِ چھُنہٕ پَتہٕ اَتھے یِوان برٛونٛہہ کَنہِ۔ یہِ چھُ مَس گژھان یَتھ دُنیاہَس۔ أمِس چھُنہٕ پَتہٕ فِکرے تَران، مےٚ چھُ ییٚمہِ دُنیا منٛزٕ نیرُن۔ بلکہِ اگر پیٚیَس تہِ کُنہِ جنازَس آسہِ پَتہٕ پَتہٕ، پَتہٕ آسان چھُس اَمہِ ساتہٕ یاد، ییٚلہِ واپَس آو، اَمہِ پَتہٕ چھُ سورُے بیٚیہِ ترٛاوان۔ مگر یہِ چھِ اَکھ نِشٲنی، ییٚمہِ دُنیا منٛز چھُے ژےٚ نیرُن۔ اَتھ وَتہِ چھے زِندگی چھے پَتہٕ۔ ییٚتہِ چھُے ژےٚ وَوُن، تَتہِ چھُے ژےٚ۔ امام جعفر صادق فرماوان، دَپان، أمِس اِنسانَس چھُ بۄدُنیا ییٚلہِ یہِ نیرِ، أمِس چھُ پرٛٮ۪تھ کُنہِ دروازٕ الگ الگ۔ نمازِ ہُنٛد دروازٕ چھُس الگ، حقُک دروازٕ چھُس الگ، زکوٰۃ ہُنٛد دروازٕ چھُس الگ، الگ الگ لوٗکن سۭتۍ کیٛاہ کوٚرُن، یہِ چھُس الگ۔ کم از کم گژھِ یہِ کینٛژھا پار کرُن۔ اَمہِ پتہٕ ییٚلہِ یہِ اکھ زٕ دروازٕ، ترٛےٚ، ژور پانہٕ پار کرِ، تَمہِ پتہٕ گوٚو أمۍ کوٚڑ کلہٕ نٮ۪بر ہیوٗ۔ یعنی أمۍ کٔرۍ زٕ ترٛےٚ دروازٕ پار۔ ییٚلہِ أسۍ وٕچھو، یہِ درٛاو یِتھ کٔنۍ یہِ بیول چھُ ہیٚلہِ نیران، ییٚلہِ أسۍ وٕچھو، أمۍ ہیوٚت کلہٕ نٮ۪بر کڑُن، سٲنۍ رحمت آسہِ تیٖژاہ، تَمہِ پتہٕ اَسہِ گژھِ موقعہٕ یُن، ییٚلہِ یہِ دروازٕ کینٛہہ پار کرِ، تَمہِ وِزِ کرو أسۍ تھپھ تہٕ پانَس کُن۔ مگر کینٛژھا چھِ پار برونٛٹھٕے ہٮ۪نہٕ منٛز۔ کم از کم اَتھ وَتہِ چھِ وَتھ چھِ اختیار۔ خدایا، جوش سان بیٚہمو مولا سٕنٛدِ ناوٕ۔ ہیٚچھناوان دایہِ تربیت چون، ہیٚچھناوان۔ ہیٚچھناوان دایہِ تربیت چون، طفلے خامسے بوٗزِتھ دۄد چون طفل۔ دۄد چون طفل۔ بہرحال، ہیٚچھناوان داے۔ ییٚلہِ بہٕ دُنیا یہِ بچہِ چھُ یِوان، اَمہِ پتہٕ چھُ پروردگار شیٖرُک انتظام کران۔ مگر ییٚلہِ یہِ بچہِ چھُ بہٕ دُنیا یِوان، أمِس چھَنہٕ پَے مےٚ کِتھ کٔنۍ چھُ یہِ شیٖر۔ اَتھ چھِ مقرر پروردگارن دایہِ تھایمَژٕ، کوٗر تھایمَژٕ۔ یِم أمِس یِوان چھِ، اَسہِ چھَنہٕ اَتہِ یِوان، یِم چھِ أمِس تربیت، تعلیٖم کران، ژےٚ کِتھ کٔنۍ چھُ یہِ ماجہِ ہُنٛد شیٖر چیوٚن۔ اللہم صل علی محمد۔ نتہٕ کٔرۍ زیوُنُے تتھ دامس، تتھ دامس۔ نتہٕ کٔرۍ زیوُنُے تتھ دامس، نتہٕ گوٚو۔ تہِ چھِ چٮ۪وان۔ دۄدٕ درٛامُت۔ یعنی جانورن تہِ چھَنہٕ پَے اَسہِ کِتھ کٔنۍ چھُ شیٖر چیوٚن۔ یِمن تہِ چھُ پروردگار مقرر کران یِم دایہِ، یِم زن یِمن ہیٚچھناوان چھِ، تۄہہِ کِتھ کٔنۍ چھُو یِمن ماجن ہُنٛد شیٖر چیوٚن۔ صلوات پٔرِو۔ اللهم صل على محمد۔ عنایت پروردگار۔ یہِ چھُ رحم پروردگار۔ یعنی أمِس بچس چھُ سورُے تعلیٖم۔ أمِس کِتھ کٔنۍ چھُ زِندٕ روزُن، أمِس کِتھ کٔنۍ چھُ دۄد چیوٚن، أمِس چھُ تعلیٖم کران غٲبی طور، نتہٕ چھَنہٕ أمِس پَے آسان۔ گوٚو دُنیا یہِ بہٕ کِتھ کٔنۍ چَمہٕ ماجہِ ہُنٛد۔ جانورن تام چھُ تعلیٖم کران، مقرر تھٲومٕژ۔ اللهم صل على محمد۔ تبرکن پَرُن، درد پَرُن زیٖنِس۔ بالا، خدا تھٲیِن سون پَرُن قبوٗل۔ آمین۔ وۄنۍ وَنہٕ نا تہِ۔ دوٚپُن، روٗزِو نا مولا سٕنٛدِ ناو بہٕ ترٛکڑاو۔ خیر البشر، خیر البشر۔ مولا سٕنٛز اگر ژھۄپہٕ کٔرِو، بشیٖرا۔ اللهم صل على محمد۔ وۄنۍ وَنہٕ نا تہِ بشر خیر البشر۔ اللهم صل على محمد۔ یوٚت گژھِ دہن شیٖرِن دہن میون۔ اللهم صل على محمد۔ وَنُن نعتِ جناب رسول خدا صلی اللہ علیہ وسلم۔ یُس زن ییٚمے اوٚتام کوٚرُم ذِکرِ پروردگار، یعنی یہِ اوس شیٖریٖن۔ اَمہِ پتہٕ اَتھ شیٖریٖن چھُ میچھر، ییٚلہِ پَرٕ ذِکرِ محمد مصطفیٰ۔ اللهم صل على محمد وآل محمد۔ بہٕ پَرٕ نعتِ جناب رسول خدا۔ مےٚ منٛز یی سُہ میچھر، یعنی سۄ مستی یی مےٚ منٛز برابر، یۄس گژھِ آسٕنۍ جناب رسول خداے سٕنٛدٮ۪ن نعت خوانن۔ اللهم صل على محمد۔ بہرحال، بزرگ چھِ مجلسہِ منٛز، یِم زن استاد چھِ یِمن منٛز۔ تیُتھ تگہِ نہٕ اَسہِ وَنُن، یِتھ کٔنۍ وَنان ٲسۍ پرٛانہِ وقتہٕ، یا آز تہِ ہٮ۪کن یِم ؤنِتھ، واللہ، سانہِ کھۄتہٕ اَصٕل۔ مگر وۄنۍ چھُ وقت یَتھ تھۄچرُک آمُت، یَتھ چھُ تھوٚد تھوٚد پٮ۪وان کُنہِ جایہِ، اَتھ چھُ میون بٔنۍمٮ۪ن یِوان۔ یِمن زَن جھوٗٹھ وَننَس عادت چھُ، تِم کَرَن ہنا برداشی، تِمن تہِ حضرت زہرا تٔتھۍ منٛز اجر، انشاءاللہ۔ یہِ برکت سون پَرُن تہِ تھٲیِو قبوٗل۔ ییٚلہِ سوٗز سُہ زُبدہ انبیاء۔ تھوٚد پَہَم روٗزِو پروردگارن پروا۔ اَتھ چھِ گواہ حضرت زہرا۔ اگر تُہۍ مےٚ ییٚمہِ پتہٕ ؤنِو نا، بیٚہہ مہ پَر درد، یُس تۄہہِ یہِ دُبارٕ روٚٹوٕ، دِلہِ چھَنہٕ فاطمہ زہرا۔ میون دِل گوٚو شاد۔ حضرت زہرا تھٲیِن تُہُنٛد پَرُن قبوٗل۔ آمین۔ زُبدہ ییٚلہِ سوٗز جناب، یعنی مےٚ دوٚپُس، یا رسول اللہ، بہٕ اوسُس پوشیٖدٕ کھسان۔ بہٕ اوسُس دَپان، لوٗکھ گٔژھۍ یِنۍ، ییٚتہِ پٮ۪ٹھ گٔژھۍ فیض تُلٕنۍ۔ تَوَے دیُت مےٚ یہِ وجوٗد، یا رسول اللہ۔ اللهم صل على محمد۔ یعنی یہِ چھِ سورُے اَکھ زُبدٕ گوٚو، اَکھ معنی چھُس، ییٚلہِ دۄد چھِ کاران، اَتھ چھُ پٮ۪ٹھ کَنۍ گژھان جمع، ملٲے چھِ گژھان۔ ییٚلہِ یہِ دۄد کارو، اَتھ چھِ ملٲے، اَمیُک زُبدٕ گوٚو یِہوٚے۔ بیٛاکھ گوٚو، اگر تھزرٕ پٮ۪ٹھ آب پیٚیہِ، اَتہِ چھُ اورٕ یورٕ کوٚش کھسان، اَتھ چھِ وَنان زُبدٕ۔ 124,000 پیغمبر اَکہِ کمایہِ بدُنیا۔ پرٛٮ۪تھ کٲنٛسہِ پیغمبرس ٲس پنٕنۍ پنٕنۍ عظمت، فضیلت، معجزٕ۔ یعنی یِم ٲسۍ زٔمیٖن شیران۔ کیٛازِ؟ بدُنیا چھُ رسوٗلِ خدا۔ اللهم صل على محمد۔ یعنی اَتہِ یِم پیغمبر اگر ژٕ پننہِ عقلہِ منٛز رٹہکھ، میزان چھِ ترٛکرِ منٛز، پتہٕ کٔنٛڈ بناوکھ یِمن پیغمبرن، پتہٕ یُس مۄکھ تتہِ نیرِ، گوٗج نیرِ، سُہ چھُ سون نبی جناب رسوٗلِ خدا۔ اللهم صل على محمد۔ 124,000 اَکہِ کم پیغمبر آے بدُنیا، یُس اَتہِ زُبدٕ درٛاو، یُس اَتہِ مۄکھ درٛاو، سُہ چھُ جناب محمد مصطفیٰ۔ اللهم صل على محمد۔ یِتھ کٔنۍ عٲبدن ہُنٛد زُبدٕ چھُ، یِم تہِ عٲبِد دُنیاہَس منٛز یِمو عبادت کٔر، یُس تَتہِ زُبدٕ درٛاو، مۄکھ درٛاو، سُہ چھُ امام زین العابدین۔ اللهم صل على محمد۔ ییٚلہِ سوٗز سُہ زُبدہ انبیا، تھوٚد پہن روٗزِو پروردگارن، پروردگار۔ ذاکرین چھِ مجلس منٛز، وۄستاد چھِ، خداوندا واسطہٕ چھِ حضرت زہرا۔ یِہُنٛد سایہِ تھاو موٗجوٗد۔ تۄہہِ سارنٕے ہُنٛد سایہِ تھاو موٗجوٗد۔ تَتہِ سۭتۍ لوٚب یعنی زیٖنت لوٚب دُنیا، یعنی سۭتۍ پوٚت پھیرِ جناب۔ اللهم صل على محمد۔ ؤنِو بیٚیہِ اَکہِ لَٹہِ۔ زیٖنت روزگارن۔ حضرت سۭتۍ سۭتۍ لوٚب الہی خداوندا، شفیع رحمت للعالمین۔ یہِ سون ادنا پرُن کر قبوٗل۔ آمین۔ یا حضرت زہرا، اَسہِ سارنٕے، ییٚمِس ییٚمِس دِلس منٛز ارمان واسطہٕ چھِ، ییٚمِس یہِ فاطمہ زہرا جہلمس پٮ۪ٹھ کر کربلا واتُن نصیب۔ آمین۔ خداوندا، اتھ وتہِ کر بیٚیہِ پکنُک توفیق عطا۔ آمین۔ محبوب زینب۔ ژےٚ پرٛوٹھُے بب اوسُس۔ اللہ، سۄ مرضی چھم، درد پرٕچ چھم نہٕ ضروٗرت۔ زٮ۪نہٕ برٛونٛہہ۔ گوٚمُت باہک وٲصِلو گوٚمُت۔ جناب رسول خدا ییٚلہِ بہٕ دُنیا۔ بیٚیہِ وَن حظ، بیٚیہِ وَن حظ۔ زٮ۪نہٕ برٛونٛٹھُے بب اوسُس۔ دٔریشی لوگُس۔ ییٚلہِ ییٚتہِ بِہِتھ دوٚپُس حظ، کیٛاہ؟ ژٕ وَن۔ یعنی توسل کر جناب، کینٛژھا کر حٲصِل، مقصد چھُ یہِ۔ زٮ۪نہٕ برٛونٛٹھُے بب اوسُس گوٚمُت باہک وٲصِلو۔ زٮ۪نہٕ برٛونٛہہ۔ دُنیا آو رسول خدا۔ مجبوٗر چھُ۔ ییٚلہِ زاو تہٕ سپُد نہٕ کینٛژھن دۄہن۔ ییٚلہِ زاو تہٕ سپُد نہٕ۔ دۄد چیوٚن تس کیُتھ حٲصِلو، دۄد چیوٚن۔ خدایس بنیو نہٕ دۄد۔ وَن حظ۔ تیٚلہِ وَنو وَدا وَدا۔ ییٚلہِ زاو تہٕ سپُد نہٕ کینٛژھن دۄہن۔ ییٚلہِ زاو تہٕ سپُد نہٕ۔ واللہ ابتدا رسول خدایس چھُ کٲنٛسہِ ہُنٛد مُشکِل کرُن آسان۔ ییٚلہِ بہٕ دُنیا یُتھ چھُس تَوَے چیوٚن نہٕ دۄد۔ ترٛٮ۪ن دۄہن بنیو، کیازِ انتظار اوس رسول خدا کران۔ أمِس اوس مُشکِل کرُن آسان۔ پیاران اوس رسول خدا۔ عربس منٛز آسہٕ یِم دۄدٕ ماجہِ یِوان گامو پٮ۪ٹھ، یِم آسہٕ رضاعت، یعنی گرٕ والٮ۪ن گرٕ گژھان غریٖب، پتہٕ آسہٕ یِم بچن نِوان مٔزوٗرِ پٮ۪ٹھ، آسکھ دۄد دِوان۔ ییٚلہِ آیہِ واریاہ آیہِ، مگر خانوادے جناب ابو طالب ژاو نہٕ کٕہٕنۍ، کٕہٕنۍ، کٕہٕنۍ ژاو۔ کیازِ؟ دوٚپُکھ، یہِ چھُ ییٚتی۔ یعنی اگر اَسہِ پانٛژھ نیرِ، أمِس گوٚژھ مول آسُن۔ أمِس گٔژھ موج آسٕنۍ۔ اَتہِ کُس دِیہِ اَسہِ مٔزوٗرۍ؟ اور اوس نہٕ کٕہٕنۍ اَژان۔ ترٛےٚ کلام۔ تھوٚد پَہَن روٗزِو مولا سٕنٛدِ۔ اوسُس نہٕ دۄد دِنَس یِوان موجا کانٛہہ دۄدٕ مول۔ اوسُس نہٕ دۄد دِنَس یِوان کانٛہہ۔ بابہٕ نامدار، بابہٕ نامدار۔ دۄد اِمام حُسین۔ تِم آسہٕ دَپان، بابہٕ نامدار، أمِس چھُ موٗدمُت باب۔ خدایا، یتیٖم چھُ۔ أمِس یتیٖمس رچھنس احسان واتہِ کیٛاہ؟ اَتہِ میلہِ نہٕ اَسہِ کِہیٖنۍ۔ جناب ابو طالبس آو یہِ ہاشمی غیرت۔ یُس یہِ محبت رسول خداے سُنٛد اوسُس، یہِ آو سورُے برٛونٛہہ کُن۔ دوٚپُن، میٲنِس اولادس دی نا کانٛہہ دۄد، اَمہِ پتہٕ روٚٹُن کۄچھِ منٛز۔ اَدٕ دیُت، ہے، دٔریشو حضرت زہرا، اگر کانٛہہ ژھۄپہٕ کرِ۔ اَدٕ دیُت پننہِ مایہِ جوش ابو طالبس، اَدٕ دیُت پننہِ۔ پننہِ مایہِ جوش ابو طالبس، اَدٕ دیُت پننہِ۔ آیس ہے، آیس ہے۔ یعنی سٕسر لٔجِس۔ یُتھُے کۄچھِ منٛز روٚٹُن رسوٗلِ خدا۔ صلی اللہ علیہ وسلم۔ سٕسر لٔج جناب، یعنی محبتٕچ سٕسر۔ یُس تہِ محبت آو، یُس تہِ ہاشمی غیرت اوس، یہِ آو وۄتلِتھ اَمہِ ساتہٕ سورُے جناب ابو طالبس۔ أمِس نِشانس پٮ۪ٹھ پرو بُلند صلوات۔ اللهم صل على محمد۔ سٲری ؤنۍ زِ آیس ہے دۄدٕ بابہٕ برنہٕ۔ اللهم صل على محمد وآل محمد۔ اَمیُک مطلب گوٚو نہٕ نیٚبرٕ کنہِ وَنان، مُجٲہِد صٲبن ووٚن، جناب رسول خداین چیٚو دۄد۔ نہ، نہ، وارٕ بوٗزِ بہٕ کیٛاہ چھُس وَنان۔ یی کٔرۍ زِ پیش۔ یعنی دانیال پیغمبر اوس چاہس منٛز، شیرنی ترٲوٕکھ، یہِ کھیٚیَس۔ جناب پروردگار چھُ رحیٖم، پیغمبرس چھُس انتظام کرُن۔ شیرنی دیُت دۄد، سُہ چیوٚو دانیال۔ یعنی چاہس منٛز کوٚرُن دۄدُک انتظام۔ حضرت ابراہیم پیغمبر نٮ۪ٹھِ منٛز دیُتُن دۄد، بلکہ کوتاہ دۄد ییٚلہِ چیوٚن، اگر ماجہِ ہٕنٛدِ دۄدٕ سۭتۍ اَکہِ دۄہ یوٗتاہ بوٚڑ گژھِ تیُتُے، مگر نٮ۪ٹھس منٛز دیُتنس تیوٗت طاقت، اکھ دام ماجہِ ہُنٛد اَکے دۄہ، مگر اَکہِ دامہٕ سۭتۍ اوس یوٗتاہ بچہِ رٮ۪تس اوس بڑان۔ اللهم صل على محمد۔ یعنی یہِ چھُ ہٲیِتھ دِوان رسوٗلِ خدا چھُ عالمُک پیغمبر۔ ییٚلہِ پروردگارس یِمن توٚگ انتظام توٚگُکھ کرُن، یہِ چھُ رحمت للعالمین۔ جناب رسوٗلِ خدا چھُنہٕ مجبوٗر، یہِ دیُتُن ہٲیِتھ، یہِ ہیٚکہِ اَتٮ۪تھ تہِ دۄدُک انتظام کٔرِتھ، یہِ ہیٚکہِ اَتٮ۪تھ تہِ دۄد چٮ۪تھ، مگر رسوٗلِ خدا چھُ پیاران، کیازِ أمِس چھُ مُشکِل آسان کرُن۔ یہِ حظ یہِ حلیمہ چھےٚ پکان، تٔمِس چھُ خوابس منٛز آمٕژ بشارت دِنہٕ۔ صلوات پٔرِو نا۔ اللهم صل على محمد۔ تٔمِس چھےٚ بشارت آمٕژ دِنہٕ، ژٕ نیر، ژےٚ چھُے دۄد دیُن۔ اَمہِ پتہٕ دَپان ییٚلہِ وٲژ، ترٛےٚ دۄہ لٔگۍ اَتھ منٛزٕ، یوٚتام حلیمہ وٲژ۔ بس أتی تُلان۔ الہی پروردگار۔ شفیع چھُ یِہوٚے جناب ابو طالب علیہ السلام، ییٚمِس حاجات، سارنٕے تہِ حاجات کر روا۔ آمین۔ یا اللہ، واسطہٕ چھِ حضرت زہرا۔ در نظر چھِ بیمار، ییٚتہِ تہِ بیمار، مُشکِل، دِلن منٛز پوٗشِتھ درٛاو۔ وَلہٕ باو حضرت زہرا۔ واللہ، یہِ چھُے سُہ دروازٕ، دولت تہِ أتی، دُنیا تہِ أتی، ٲخرت تہِ أتی، سورُے چھُ ییٚتہِ۔ مگر یہِ چھُ ژےٚ تام، ژٕ کِتھ کٔنۍ گژھکھ اَتھ دروازس؟ پتہٕ تُلہِ نا، پتہٕ بنہِ نا بیمار؟ نہ، نہ۔ واللہ، دعا منٛگنہٕ موٗجوٗب کیٛازِ؟ ییٚلہِ ژےٚ گژھی تھوڑا توسل، بنان سُہ، کٲنٛسہِ ما گژھِ، مےٚ تہِ گژھِ دعا قبوٗل۔ اکھ اوس بیمار، یہِ نیوٗ ڈاکٹرس۔ نیٚچوٗ تہِ اوس بیمار، یہِ نیوٗ ڈاکٹرس ایرانس منٛز۔ ییٚلہِ ووت، ڈاکٹرن ووٚنُس، صرف 2 دۄہ۔ پگاہ نہٕ کینٛہہ، کٲلۍ کٮ۪تھ مری یہِ۔ مٲلِس دِژٕن مرگٕچ خبر، اولاد سٕنٛز، یہِ گژھِ نا پان مارُن، یہِ چھُ اسان۔ دوٚپنَس، گۄڈٕنیُک مول چھُ مےٚ وُچھمُت، ییٚمِس مےٚ خبر دِژ، میون نیٚچوٗ مری، مگر تُہۍ چھِو اسان۔ دوٚپنَس، نہ، بہٕ چھُس نہٕ اَتھ پٮ۪ٹھ، ژٕ کر ییٚمہِ دارِ کِنۍ نظر۔ ییٚلہِ نظر کَران، اَتہِ وُچھُن قُبہ امام رضا۔ خاکہ بنہِ نا؟ حضرت زہرا۔ تیٚلہِ چھو حضرت زہرا۔ یعنی توسل اَمہِ موٗجوٗب وۄنۍ۔ دوٚپنَس، ژےٚ ترٛووتھن، مگر مےٚ چھے نا سَتھ۔ ژےٚ ترٛووتھن، ژےٚ دِژٕتھ، مگر مےٚ چھے نا ہُہ کیٛاہ۔ اَمہِ پَتہٕ درٛاو یہِ اولاد تُلُن، ووت دروازَے امام رضا۔ اَمہِ پَتہٕ روٗد دروازَس پٮ۪ٹھ کھڑا، یقیٖن گوٚو، کیٛازِ پَنُن چھُ یِوان یِتھَے کٔنۍ منٛگنہٕ۔ اگر کُنہِ دفترَس پٮ۪ٹھ گژھکھ، اَتہِ آسی پَنُن کانٛہہ آفیسر، ژٕ کِتھ کٔنۍ منٛگہٕ؟ ژٕ دَپَکھ تٔمِس، جل، یعنی فخرٕ سان وَنان، کر حظ، یَتھ کَرُن چھُ جلدی دستخط۔ اگر نہٕ زانہٕ ہن، تیٚلہِ ژھانٛڈٕ ہاکھ وسالہٕ، تیٚلہِ ژھانٛڈٕ ہاکھ وسیٖلہٕ۔ بیٚیہِ وَنَکھ تِمَن، بیٚیہِ تہِ آسی دِلَس منٛز، کرِ ما نہ کرِ ما، مگر امامن سۭتۍ چھُ وابستہٕ۔ یہِ آو دروازس پٮ۪ٹھ۔ یقیٖن چھُ، دوٚپُن، بہٕ وَنس، یہِ کیٛازِ مانہِ نہٕ؟ یہِ اولاد تُلُن دروازٕ اندر لوگُن، دوٚپنس، یا امام، مےٚ چھُے نہٕ کھوٚٹ ضروٗرت، بہٕ چھُسے پیاران، مےٚ سوزُن جلدی برابر، بہٕ نیرے نہٕ۔ دپان، وُنہِ چھُ منٛگٲنی، کمٕے وقت گوٚو، یہِ اولاد درٛاو اورٕ پکان پکان۔ یہِ چھِ منٛگنٕکۍ واللہ اسباب۔ یعنی ییٚلہِ اتھ دروازس تل گژھکھ، یِتھے کٔنۍ منٛگ۔ یا یعنی یقیٖن تھاو ژٕ، مےٚ مونٛگ، میون حاجت گوٚو روا۔ اگر ژٕ دِلہٕ منٛز سونٛچکھ، گژھِ ما نہ گژھِ ما، بس مۄکلیو۔ ژےٚ چھُے یُتُے سونٛچُن، مےٚ مونٛگ حضرت زہراہس ہٮ۪مہٕ آز۔ دپان، یِہوٚے واقعہ بنیو، یِہوٚے واقعہ۔ حضرت زہرا اوس جہادس نیران، مگر ییٚلہِ تہِ نیرِ ہے، گۄڈٕ اوس گژھان دروازے فاطمے۔ ییٚلہِ کرناوان۔ ییٚلہِ یِوان اوس، گۄڈٕ اوس یِوان دروازے حضرت زہرا۔ دپان، اَمہِ دۄہ تہِ آو۔ اَمہِ ساتہٕ چھِ نوعیتٕے بدل۔ دروازس کوٚرُن دَپُن ہا۔ اورٕ درٛایہِ فاطمہ زہرا۔ یہِ حال وُچھ نہٕ بابس زانٛہہ۔ اَمہِ ساتہٕ وُچھُن چشمہٕ تار رسوٗلِ خۄدا۔ دوٚپُن، بابا، ژےٚ کیٛازِ گژھِ غم؟ ژٕ کیٛازِ وَدان؟ دوٚپنَس، کوٗریو، یا زہرا، کمٕے پَر، مگر سیٖنہٕ وٲیِو۔ فرزندا، ییٚلہِ مےٚ پتہٕ فرزندا۔ ماہِ۔ دۄن رٮ۪تس تام۔ حسین ووٚن، "اے امام حسین، بوزان، بوزان، واتہٕ۔" یعنی یوٚت کال نہٕ بوے مےٚ یہِ کوٗر أمِس دِژ دِنہٕ دۄہ۔ اکھ ریش سفید روحے کیٛاہ روٗزِ؟ صبر بوٚڑ۔ حضرتس تِم۔ اگر أکِس بٮ۪مار آسہِ کانٛہہ، یا بٮ۪مار آسہِ، اگر ہیٚکہِ لیلہٕ کٔرِتھ امام حسینس سۭتۍ، یہِ تہٕ ژےٚ ووٚنُے تانہٕ۔ امام حسینن تریش ژےٚ ووٚنُے تانہٕ۔ کربلا صبرٕے کرُن چھُے۔ ژےٚ ووٚنُے تانہٕ۔ أمِس شوق کربلا گژھنُک، ییٚمے ؤری کرُس زیارت امام حسین نصیب۔ یس یس توفیق آسہِ، اگر ہیٚکہِ روٗزِتھ اِستادٕ، زٲنۍ تہٕ بنو۔ خبر فوجس تمام گژھن اکوے مصیبت ما چھُ امام حسین؟ نہ، یہِ مصیبت یِوان یُس تٔمِس زوارس ووٚن، دوٚپنس، کمرس چھُے مےٚ خام، یہِ چھُے عباس۔ کمرس چھُم خم، یہِ چھُے عباس۔ ڈیکس چھِ مےٚ خوٗن نیران، یہِ چھے جناب زینب۔ دوٚپنس، یا یہِ باب، یہِ سیٖنُک زخم۔ دوٚپنس، یہِ چھُے جناب علی اکبرُن زخم۔ آ خدایا، یہِ کر لوگُس؟ ییٚلہِ رۄخصتس آس، ییٚلہِ رۄخصتس آس، امہِ پتہٕ درٛاو، ژوٚٹُن سورُے۔ دپان، ییٚلہِ میدان منٛز صدا دیُت علی اکبر، امہِ پتہٕ آو کۄچھِ منٛز روٚٹ مظلومِ کربلا، کۄچھِ منٛز روٚٹنس سر۔ آ ونان اوس، دٮ۪د لٲجِن۔ امام حسین، چانہِ امان قبر منٛز لرِ لرِ پھیرو۔ سوٗر دِکھا امام حسین ناو، سوٗر دِکھا امام حسین ناو۔ کیٛاہ کوٚر علی اکبرن؟ دوٚپنس، میانہِ پوٚترٕ، مےٚ ہاوکھ نا دَگ کتہِ چھے؟ تریش لٔجی، تریش ہیٚچ مےٚ نہٕ دِتھ۔ اوس ہاوان زٮ۪وان بابس۔ واللہ یُس ہیٚکہِ ساتھ روٗزِتھ۔ تیٚلہِ چھَس علی اکبر۔ بابو تریش دو۔ یُس حال امام حسینس اوس، کیٛاہ کوٚر مظلومِ کربلا؟ ژٕ وَنے تس امام ناو۔ کٔرِو بدان۔ آہ کڑان بڑِ بڑِ۔ اوس امام زار زار ودان۔ بڑِ بڑِ۔ علی اکبرُن بدن چھُس کۄچھِ پٮ۪ٹھ۔ اگر تۄہہِ یی نا سمجھ۔ ییٚلہِ طٲلب چھِ ییٚتہِ مرثی کران، اوس امام زار زار ودان۔ بڑِ بڑِ۔ ییٚمہِ کھۄتہٕ دُنیاہَس، دُنیا۔ خدایا، ییٚمہِ کھۄتہٕ دُنیاہَس آسہِ کیٛاہ؟ آ خدایا، ییٚتہِ چھا بٮ۪مار کانٛہہ؟ اگر جوان ہیٚکہِ کانٛہہ یہِ مگر اَصٕل اَصٕل ؤنِو۔ کیٛاہ وَنان اِمام؟ ییٚمہِ کھۄتہٕ دُنیاہَس آسہِ کیٛاہ؟ قبر آسہِ ترٛیش مگر۔